کینٛہہ روزٕ دۄہ چھِ، یِم روزٕ دۄہ دَرٕنۍ حرام چھِ۔ اَمہِ موٗجوٗب چھِ أکِس اِنسانَس پٮ۪ٹھ واجب، سُہ گژھِ پرزٕناوُن ہِلال کر نیرِ۔ یہِ کَمہِ موٗجوٗب چھِ اَسہِ پرزٕناوُن ضروٗری؟ کیٛازِ کہِ رمضان پتن یُس گۄڈٕنیُک شوال عیٖد چھِ آسان، اَمہِ دۄہ چھُ روزٕ تھاوُن حرام۔ اَمہِ موٗجوٗب چھِ اِنسانَس پٮ۪ٹھ واجب کہِ یہِ پرزٕناوِ ہِلال، یہِ کَرِ مُشخص گۄڈٕنیُک کر چھِ، تاکہِ أمۍ سٕنٛدِ دٔسۍ گژھِ نہٕ حرام مرتکب گژھُن کِہیٖنۍ تہِ نہٕ۔ ؤلِو أزکِس درسَس منٛز کَرو اَتھ ثبوٗتَس مُتعلِق کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو پرزٕنٲوِتھ ہِلال چھِ، أسۍ کِتھ کٔنۍ ہٮ۪کو پرزٕنٲوِتھ گۄڈٕنیُک چھِ، یہِ کَرو أزکِس درسَس منٛز بیان۔ Afgan yo Hussein, Afgan yo Hussein. اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن گۄڈَے ووٚن کہِ أزکِس درسَس منٛز چھِ اَسہِ نِشٲنی کَرٕنۍ بیان ہِلال پرزٕناونٕچ، کہِ اَکھ اِنسان کِتھ کٔنۍ ہیٚکہِ ہِلال پرزٕنٲوِتھ۔ یَتنَسَن چھِ زٕ چیٖز گۄڈٕنٮ۪تھٕے اَسہِ سایڈَس ترٛاوٕنۍ، چاہے اَسہِ رہبر معظم سُنٛد فتویٰ آسہِ، چاہے اَسہِ حضرت سیستانی سُنٛد فتویٰ آسہِ۔ کیٛاہ سا رہبر معظم چھُ وَنان کہِ أسۍ ہٮ۪کو ٹیلیسکوپ سۭتۍ، أسۍ ہٮ۪کو یِمو مِشیٖنو سۭتۍ رؤیت ہِلال کٔرِتھ، تہٕ حضرت امام سیستانی چھُنہٕ اَسہِ تَمیُک اِجازت دِوان کہِ سُہ چھُ وَنان کھُلہٕ أچھو أسۍ گژھو چشمو سۭتۍ یِم چیٖز۔ یِم زٕ چیٖز سایڈَس ترٛٲوِتھ، یِم چھِ آلریڈی سارنٕے پَتہ، یِمَن چیٖزَن کُن چھِ سارنٕے آلریڈی دِقت۔ ولی اَسہِ چھُ یَتھ چیٖزَس کُنَتھ کہِ اَسہِ نِش کٕم چیٖز چھِ یِمو سۭتۍ أسۍ پرزٕنٲوِتھ ہٮ۪کو۔ پَتہٕ چھِ تِم، یعنی اگر کانٛہہ اَتھ منٛز یِوان آسہِ، سُہ چھُ پانَے وَنان کہِ مےٚ وُچھا ٹیلیسکوپ سۭتۍ کِنہٕ مےٚ وُچھ أچھو سۭتۍ۔ اگر ٹیلیسکوپ سۭتۍ وُچھان آسہِ، سُہ کَرِ رہبر سُنٛد تقلید، اگر نہٕ ٹیلیسکوپ سۭتۍ وُچھان آسہِ، أچھو سۭتۍ وُچھان آسہِ، سُہ چھِ سیستانی صٲبٕنۍ تقلید۔ تہٕ سُہ چھُ پَتہٕ پانَے اِنسانَس مُشخص کَرُن کہِ بہٕ کَتھ وَتہِ کُنَتھ گژھٕ۔ ولی قاعدے کُلی اَسہِ نِش چھےٚ وَتہٕ کینٛہہ یِمو سۭتۍ أسۍ پرزٕنٲوِتھ ہٮ۪کو کہِ آز چھا گۄڈٕنیُک کِنہٕ نہ۔ یِمو منٛز گۄڈٕنیُک چھُ کہِ اگر اِنسان پانہٕ پنٛنیو أچھو وُچھِ ہِلال، اگر اِنسانَن پنٛنیو أچھو ہِلال وُچھ، أمِس پیٚیہِ ہِلالَس پٮ۪ٹھ نظر، اَتھ نہ چھَنہٕ ضروٗرت تیٚلہِ کِہیٖنۍ تہِ نہٕ کہِ بہٕ گژھٕ بیٚیِس أکِس شخصَس کُن، تٔمِس وَنہٕ بہٕ، ایا ہِلال درٛاوا کِنہٕ نہ، ایا صُبح چھا گۄڈٕنیُک کِنہٕ نہ۔ اگر اِنسان پنٛنیو أچھو وُچھِ، اَتھ نَسَن چھِنہٕ یہِ ضروٗرت کِہیٖنۍ تہِ۔ دوٚیِم چیٖز چھِ تِم لُکھ دِن گوٲہی یِمَن پٮ۪ٹھ اَسہِ یقیٖن آسہِ۔ مثال کے طور پر اَکھ گروہ چھِ أسۍ بَناوان، یُس أسۍ چاند کمیٹی یَتھ أسۍ وَنان چھِ۔ سٲری چھِ وَنان، اَہن سا، یِمَن پٮ۪ٹھ چھُ اَسہِ یقیٖن، یِمَن پٮ۪ٹھ چھُ اَسہِ اطمینان۔ یِم اگر وَنَن، أسۍ کَرو اَتھ پٮ۪ٹھ عمل۔ گوٚو یُتھُے یِم دِوان چھِ کہِ اَہن سا چاند آو اَتھِ، أسۍ سٲری چھِ عمل کَران۔ کَتھ لحاظَس پٮ۪ٹھ؟ اَسہِ چھُ یِمَن پٮ۪ٹھ یقیٖن، اَمہِ موٗجوٗب چھِ أسۍ یِمَن نِش بوزان۔ اگر نہٕ چاند کمیٹی آسہِ کِہیٖنۍ، بدل اَکھ گروہ چھِ، یِم اَسہِ تامَتھ خبر واتناوان، اَسہِ آسہِ یِمَن پٮ۪ٹھ یقیٖن، أسۍ ہٮ۪کو اَتھ پٮ۪ٹھ عمل کٔرِتھ تہٕ روزٕ دٔرِتھ یا عیٖد کٔرِتھ۔ ترٛیٚیِم گوٚو تٔمِس اِنسانَس نِش بوزُن، ییٚمِس پٮ۪ٹھ اَسہِ اعتماد آسہِ، مگر اعتمادٕے یوت چھُنہٕ کٲفی کِہیٖنۍ تہِ نہٕ، بلکہِ أمِس گژھِ خُدِ پانَس علم آسُن، یہِ گژھِ علمہِ کہِ وجہ سۭتۍ ژےٚ تامَتھ خبر واتناوُن۔ اگر نہٕ أمِس علم اوس، ژےٚ اوسُے اعتماد، سُہ چھُنہٕ کٲفی کِہیٖنۍ تہِ نہٕ، چون اعتمادٕے یوت کَرِ نہٕ کِہیٖنۍ، بلکہِ أمِس گژھِ خُدِ پانَس علم تہِ آسُن۔ أمِس نِش گژھِ یہِ پَتہ آسٕنۍ کہِ بہٕ کٕمو چیٖزو سۭتۍ ہٮ۪کہٕ چاند پرزٕنٲوِتھ، بہٕ کٕمو چیٖزو سۭتۍ ہٮ۪کہٕ ثٲبِت کٔرِتھ یہِ ہِلال وغیرہ۔ یِم چیٖز گژھن أمِس نِش آسٕنۍ۔ ہنٛگہٕ تہٕ منٛگہٕ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ پٮ۪ٹھ اعتماد کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ ژوٗرِم چیٖز یُس زَن سارنٕے پَتہ چھُ کہِ 30 روزٕ مُکمل گژھنہٕ پَتہٕ، یعنی یہِ چیٖز چھِ اَسہِ ضروٗرت پٮ۪وان ییٚمہِ ساتہٕ 29 دۄہ آسَن۔ 30ہِم دۄہ ییٚلہِ یِوان چھِ، اَمہِ ساتہٕ چھِ اَسہِ پٮ۪وان جُستُجوٗ کَرُن، 30ہِم چھا کِنہٕ فٔسٹ چھِ، 30ہِم چھا کِنہٕ فٔسٹ چھِ۔ اگر 30 روزٕ برابر گٔے، اَمہِ پَتہٕ چھُنہٕ تیٚلہِ مسلَے کانٛہہ۔ صُبحُک روزٕ یُس آسہِ، سُہ چھُ حتماً فٔسٹ یِوان۔ پوٗنٛژِم چیٖز، زٕ عٲدِل دِن گوٲہی کہِ اَہن سا اَسہِ وُچھ چاند۔ زٕ عٲدِل دِن گوٲہی، اَہن سا اَسہِ وُچھ چاند۔ عادِل چھُ تۄہہِ پَیی، عادِل چھُ تٔمِس وَنان یُس گُناہِ کبیٖرہ آسہِ نہٕ کَران کِہیٖنۍ تہِ نہٕ، تہٕ گُناہِ صغیٖرہ آسہِ نہٕ تکرار کَران، بار بار انجام دِوان کِہیٖنۍ، یہِ چھُ عادِل۔ تہٕ یُس عادِل آسہِ، اَمہِ پَتہٕ دِن یِم گوٲہی، زٕ عادِل دِن اَسہِ گوٲہی کہِ اَسہِ سا وُچھ چاند، اَسہِ پٮ۪ٹھ چھُ فرض سپدان، أسۍ گژھو یِہِنٛدِس اَتھ وَننَس پٮ۪ٹھ عمل کَرُن تہٕ روزٕ دَرُن یا عیٖد کَرٕنۍ۔ تہٕ بعضی مراجع چھِ وَنان کہِ أسۍ ہٮ۪کو حاکمہٕ سٕنٛدِ حُکمہٕ سۭتۍ تہِ یہِ عیٖد یا روزٕ دٔرِتھ۔ مثال کے، اَسہِ چھُ حاکِم آسان مُلکَن منٛز، یہِ حاکِم تہِ اگر فتویٰ دِیہِ، یہِ حاکِم تہِ اگر حُکُم کَرِ کہِ اَہن سا چاند آو نظرِ، بعضی مراجع چھِ وَنان اَہن سا اَتھ پٮ۪ٹھ تہِ ہٮ۪کو أسۍ اعتماد کٔرِتھ تہٕ روزٕ دٔرِتھ یا عیٖد کٔرِتھ۔ یَتنَسَن چھِ اَسہِ زٕ چیٖز یاد تھاوٕنۍ ضروٗری۔ ہِلال وٕچھنَس منٛز چھَنہٕ اَسہِ تقلیٖد ہٕنٛز ضروٗرت کِہیٖنۍ تہِ نہٕ۔ دوٚیِم چیٖز، مُجتہد کیٛازِ تیٚلہِ فتویٰ دِوان کہِ اَسہِ وُچھ اَز چاند؟ مُجتہد چھُ اَمہِ موٗجوٗب وۄنۍ یہِ وَنان، کیٛازِکہِ اَمہِ مُلکہٕ کٮ۪ن لُکَن چھُ أمِس پٮ۪ٹھ اعتماد آسان، اَمہِ شہرٕ کٮ۪ن لُکَن چھُ أمِس پٮ۪ٹھ اعتماد آسان۔ سُہ چھُ پننہِ شہرٕ کٮ۪ن لُکَن خٲطرٕ یا پننہِ مُلکہٕ کٮ۪ن لُکَن خٲطرٕ یہِ کَتھ وَنان، نہ کہِ کُلہِ دُنیاہَس خٲطرٕ۔ کُلہِ دُنیا چھُ اُفق الگ الگ، پرٛٮ۪تھ کٲنٛسہِ چھُ پانَس پانَس تامَتھ۔ مُجتہد ہیٚکہِ ژےٚ خٲلی ثبوٗت ؤنِتھ، مُجتہد ہیٚکہِ ژےٚ خٲلی طریٖقہٕ ؤنِتھ، ژٕ کٕمو طریٖقو ہٮ۪کَکھ زوٗن پرزٕنٲوِتھ، چاند پرزٕنٲوِتھ، ہلال پرزٕنٲوِتھ، تِمو طریٖقو چھِ ژےٚ پانَس ہلال پرزٕناوُن۔ باقٕے اَتھ منٛز چھَنہٕ اَسہِ تقلیٖد ہٕنٛز ضروٗرت کِہیٖنۍ تہِ نہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔